میون اس پروگرام گسان چھنا ایمن تعلق چھ آسان کتن بیسٹس تین یا بے کنہ قومس تین اچ ضروری آسان ایمن تہوارن عقیدہ سے کنہ کنہ اینگل واٹ یہ بڑا آج چھو آسان دار ایمن ونچ اس نیو ایئر مناؤن اگر تی ہسٹری پڑھو نا تجھ ہسٹری من گوڑ چھو مانا فسٹ جنوری ات تہ اک ریلیجس بیک گراؤنڈ اگر تی وچھو نا If you go to the history, اگر تُہۍ ہسٹری وٕچھِو نا تٲریٖخ وٕچھِو تُہۍ تُہۍ پٔرِو پانہٕ کہِ اَتھ چھِ اَکھ ریلِجَس بیک گرٛاوُنٛڈ أمۍ اوس نوز بِلا اَکھ خۄداے اَکھ گاڈ بَنومُت جیزَس اور دِوان دِژَس زٕ بٕتھۍ اور تٔمۍ سٕے چھِ یِم پوٗجا کَران مَسلہٕ سُہ چھِ سانہِ خٲطرٕ خاص دۄہ تٔمۍ سٕنٛدِ ناوَس پٮ۪ٹھ دوٚپُکھ جَنؤری تہِ ناو اور اَمہِ پَتہٕ چھِ جَنؤری یَتھ منٛز چھِ نِو ایر مَناوُن اَمہِ پَتہٕ دوٚپ واریاہ کرٛسچَن یہِ چھِ ٹھیٖک کینٛہہ یہِ چھِ اَکھ یَتھ کیٛاہ وَنان چھِ اَتھ چھِ یِوان شِرکٕچ بوٗ کَمَس لٲنِم عیسٲے ٲسۍ وَنان اَتھ چھِ شِرکٕچ بوٗ یِوان أسۍ مَناوو نہٕ یہِ کینٛہہ أسۍ مَناوو اَمہِ بَدلہٕ پٕنٛژٕہِم ڈٮ۪سَمبَر تَمہِ دۄہ چھِ سون نوزُ بِلّٰہ خۄدایَس نوزُ بِلّٰہ خۄدایَس نوزُ بِلّٰہ خۄدایَس نیٚچوٗ زامُت حضرت عیسیٰ نوزُ بِلّٰہ نَتہٕ اللہ تعالیٰ ہَس قُلْ ہُوَ اللہُ اَحَد اللہُ الصَّمَد لَمْ یَلِدْ وَلَمْ یُولَد نہ زاس کانٛہہ نہ زاو کٲنٛسہِ چھِ تَمہِ نِش مُنَزَت پاک مگر تِمو دۄہ ٲسۍ مطلب 15 دسمبر پَتہٕ چھِ واریاہ کٲلۍ بیٚیہِ جَنؤریَس کُنٕے گژھان ٹٔرٕن کیٛازِ چوٗنٛکہِ دۄہَن ہُنٛد حِساب اوس تھاوُن پَتہٕ اوس نہٕ جَنؤری مَناوان ہیپی نِو اِیَر اور آز چھِ سٲنۍ مُسلمان تہِ یِم چیٖز کَران اور یہِ ہَتہٕ کہِ گَرَن منٛز کیٛاہ اَکھ أکِس وِش سوزان نہ بٔلکہِ یہِ سیٚلِبرٛیٹ کَرنہٕ خٲطرٕ چھِ ہوٹَل بُک یِوان کَرنہٕ یہِ سیٚلِبرٛیٹ کَرنہٕ خٲطرٕ چھِ گُلمرگ یِوان گژھنہٕ پہلگام یِوان گژھنہٕ اَمہِ پَتہٕ لٔڑکہٕ تہٕ کورِ تَتہِ چھِ شراب چٮ۪وان تَتہِ چھِ بدکٲری کَران تَتہِ چھِ چَلَس چٮ۪وان علامہ ابن قایم رحمتہ اللہ فرماوان اگرے کٲنٛسہِ اِنسانَس کٲنٛسہِ غٲر مُسلِمَس کٲنٛسہِ کٲفرَس تٔمۍ سٕنٛدِس تہوارَس پٮ۪ٹھ مُبارکباد دِژ مُبارکبٲدی دِژَن نہٕ کہِ تِم مانو تٔمۍ کوٚر پاٹِسِپیشَن نو مانو نہٕ کینٛہہ تٔمۍ کوٚر نہٕ پاٹِسِپیشَن کینٛہہ تٔمۍ کیٛاہ کوٚر تٔمۍ کوٚر جسٹ وِش تٔمِس کیٛاہ کوٚرنَس وِش دوٚپ سۄ گوٚو یوٗتاہ بوٚڑ گوٚو نا یوٗتاہ بوٚڑ گوٚو نہ زِناو نہ شِراب چیوٚن چھُ ییٚلہِ زِناو اوس شِراب خود تہِ کوٚر أمۍ بوٚڑ گوٚو نہ کُس فرماوان علامہ ابن القیم رحمتہ اللہ علیہ تٔمِس چھِ علم وَنان میون علم چھُ وَنان أمۍ سۄ گوٚو کوٗتاہ بوٚڑ گوٚو نہ زِناو اوس شِراب خود کٔمۍ ییٚمۍ جسٹ وِش کوٚر کٲنٛسہِ غٲر مُسلِمَس کٲنٛسہِ کٲفِر سٕنٛدِس تہوارَس پٮ۪ٹھ کیٛازِ اِنڈیَن تہوارَن چھِ آسان ریلِجَس بیک گرٛاوُنٛڈ یِمَن چھِ کُنہِ خۄدایَس خۄدایَس وَرٲے خۄدایَس شریٖک ٹھہرٲومٕژ چھِ تِمَن سۭتۍ کانٛہہ وابستگی آسان اَمہِ پَتہٕ چھِ أسۍ یِمَن مُبارکباد دِوان اَگرَے کانٛہہ اِنسان کِرٛسمَس پٮ۪ٹھ کٲنٛسہِ مُبارکباد دِ مطلب کیٛاہ وَنان چھِ یہِ آ بہٕ چھُسے وَنان ژےٚ مُبارکباد تَتھ پٮ۪ٹھ نوز بِلّٰہ تُہۍ وَنان چھُکھ خۄدایَن چھِ نیٚچوٗ استغفر اللہ